جمال الوجود بذكر الإله، وتصفو الحياة بنور هدى، وتطرب نفس له. نحمده ونصلي على رسوله الكريم. أما بعد، قال الله تعالى في الكلام المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا نحن نزلنا الذكر وإنا له لحافظون. وقال النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه، أو كما قال عليه الصلاة والتسليم. صدق الله العظيم. یتھ سبقس منٛز چھِ چونکہ احکامات حج چلان۔ مثلاً، گۄڈٕنیتھ آیہِ حرمت، کینٛژن رٮ۪تن ہٕنٛز حرمت۔ حرمت معنی گوٚو احترام تِمن ہُنٛد۔ امہِ پتہٕ کوٚرُکھ بیان، ییٚلہِ انسان حج و عمرُک ارادٕ کرِ، کیٛاہ کرِ؟ حج و عمرُک ارادٕ کرِ۔ تو حج و عمرُک ارادٕ کرنہٕ پتہٕ گژھِ حج و عمرہ پوٗرٕ کرُن۔ چونکہ سُہ کتھ ٲس اتھ تناظرس منٛز کہ سرکار دو عالم صلی اللہ علیہ وسلم درٛایے سن 6 ہجری منٛز۔ کتھ منٛز؟ سن 6 ہجری۔ سن 6 ہجری منٛز ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمو احرام نیت کٔرِتھ، لباس احرام لگٲوِتھ، مدینہ شریف پٮ۪ٹھ مکہ شریف کُن درٛایے اور مقام حدیبیہ، کیٛاہ؟ مقام حدیبیہ کِس نِش وٲژے اور تتہِ آیاو احصار۔ احصار معنی گوٚو بندشہِ، رکاوٹہٕ۔ تو تتھ تناظرس منٛز آیاو وننہٕ کہ یِمن ہسا چھِ، ییٚمۍ انسانن حج و عمرٕچ نیت چھِ کٔرمٕژ، تٔمِس ہسا چھِ وۄنۍ تیٚلہِ قضا کرٕنۍ ضروٗری۔ ٹھیٖک؟ اس لیے کہ تِم ہیٚچے نہٕ گٔژھِتھ تَمہِ وِزِ عمرہ کرنہٕ خٲطرٕ کینٛہہ تہٕ نہ ہی حج۔ امہِ پتہٕ أتھی تناظرس منٛز، یِمنٕے آیاتن ہٕنٛدِس جوڑس منٛز قرآن پاکن کوٚر بیان، حجٕکۍ یِم رٮ۪تھ چھِ، کیٛاہ؟ حجٕکۍ یِم رٮ۪تھ چھِ، تِم چھِ متعین۔ تِم کیٛاہ چھِ؟ متعین۔ یہِ اوس اصل میں رسم جاہلیتس منٛز، یُس زمانہ جاہلیتس منٛز عربو اوس اکھ رسم یہِ گٔڑمٕژ، تِم ٲسۍ یہِ تصور کران کہ یِتھ پٲٹھۍ حج خٲطرٕ چھِ ایام تہٕ رٮ۪تھ مقرر، ٹھیٖک، یِتھے پٲٹھۍ چھِ عمرہ خٲطرٕ تہِ طے۔ تمِچ نفی کرنہٕ خٲطرٕ، سُہ ختم کرنہٕ خٲطرٕ، سُہ ضٲبطہٕ تِہنٛدِ ذہنہٕ منٛز نٮ۪بر کڑنہٕ خٲطرٕ کوٚرُکھ بیان، الحج اشہر معلومات۔ حجس خٲطرٕ چھُ چونکہ رٮ۪تھ طے، حجس خٲطرٕ چھِ ڈیٹ اینڈ ڈے طے آسان، بنسبت کس کے؟ عمرہ کے۔ عمرہس خٲطرٕ چھنہٕ ڈیٹ طے کینٛہہ، تاریخ طے کینٛہہ، سال کے کسی بھی حصے میں، کسی بھی دن میں انسان عمرہ کر سکتا تھا، کر سکتا ہے۔ پتہٕ آیہِ اتھ منٛز اقسام حج تہِ، اور حج چونکہ اصولی طور چھُ یہِ گژھان شروع، سمجھو تُہۍ، 8مہِ ذی الحجہ پٮ۪ٹھ، ییٚلہِ 9مہِ ذی الحجہ پتہٕ چھِ تِم گژھان مقام عرفات۔ کوٚت چھِ گژھان؟ مقام عرفات۔ زیادٕ چھِ یِوان یِمنٕے ہُنٛد تذکر۔ اکھ چھِ آسان مقام مزدلفہ۔ کیٛاہ چھِ آسان؟ مزدلفہ۔ بیٚیہِ چھِ آسان مقام عرفات، مقام عرفات۔ بیٚیہِ چھِ آسان مِنا۔ کیٛاہ چھِ آسان؟ مِنا۔ یہِ مِنہُک تذکر ای آز۔ چنانچہ عرفات میں زوال شمس کے بعد سے، غروب آفتاب سے پہلے پہلے وہاں سے نکل جاتے ہیں یا اس کے بعد نکل جاتے ہیں اور پہنچ جاتے ہیں کس کی طرف؟ پھر واپس کہاں؟ مقام مزدلفہ۔ کیا؟ مقام مزدلفہ۔ یہ چھ امہ دۄہ کُس ہیوٗ چھُ؟ امہ دۄہ آسہِ 9 ذی الحجہ دۄہس، ژیٖرۍ کیٛاہ گژھِ؟ آفتاب لوسنہٕ پتہٕ کیٛاہ گژھِ؟ 10 ذی الحجہ۔ ییٚلہِ وۄنۍ یہِ 10 ذی الحجہ گژھِ، امہِ پتہٕ چھِ سمجھو 10مہِ ذی الحجہ یِمن ہٕنٛدِ خٲطرٕ کیٛاہ؟ مِنہس منٛز قۄربٲنی۔ کیٛاہ چھِ؟ قۄربٲنی۔ بس یہِ چھُ تھاوُن یاد۔ ییٚلہِ یِم عرفات پٮ۪ٹھ واپس ٲسۍ یِوان، مزدلفہس منٛز ٲسۍ واتان، امہِ پتہٕ منہس منٛز، مزدلفہٕچ رات گُزٲرِتھ 10مہِ ذی الحجہ ٲسۍ یِم اتہِ کران، یُتھُے قربٲنی کران، قربٲنی ییٚلہِ کوٚرُن، امہِ پتہٕ کران حلق شلق، گٔے احرام نِش خٲرج۔ احرام نِش کیٛاہ گٔے؟ خٲرج۔ یہِ چھُ تھاوُن ذہنس منٛز۔ چوٗنٛکہِ اوترٕ پوٚر اسہِ کینٛہہ چھِ محظوٗرات۔ کیٛاہ چھِ؟ محظوٗرات احرام۔ احرامس دوران چھِنہٕ یِم یِم عملہٕ کرِ کینٛہہ۔ تو گویا محرم کے لیے اب تک احرام میں جائز ہی نہیں تھا، نہیں بال کاٹنے تھے، نہیں ناخن کاٹنے تھے۔ وۄنۍ ییٚلہِ یِم منہس منٛز أمۍ قربٲنی کٔر، قربٲنی ییٚلہِ أمۍ سٕنٛدِ طرفہٕ گٔے، قربٲنی گٔے، ٹھیٖک، اب یہ حلال ہوا۔ کیا ہوا؟ حلال۔ اب تک یہ محرم تھا۔ ٹھیٖک، محرم پتہٕ بنیو یہِ حلال، اس لیے وۄنۍ ہیٚکہِ یہِ نیٖرِتھ۔ لیکن یوٚتام یہِ اتہِ روزِ، یوٚتام یِمن دۄہن یہِ اتہِ روزِ، یِمن ٹایمن یہِ اتہِ روزِ، تِمن ٹایمن یہِ کیٛاہ کرِ؟ کتھ سمجھِچ؟ ییٚلہِ عرفات منٛز یہِ آو، 9مہِ ذی الحجہ، سُہ ہیوٗ وقوف عرفات گوٚو، یُس فرض کِس درجس منٛز چھُ، فرض کِس درجس منٛز۔ وقوف عرفہ کیٛاہ چھِ؟ فرض کِس درجس منٛز، فرضیت کِس درجس منٛز۔ لہذا کریٛا مےٚ عرض تتھ منٛز کہِ وقوف عرفاتُک آلٹرنیٹٕے چھنہٕ کِہیٖنۍ۔ وقوف عرفاتٕچ آلٹرنیٹ اس معنی کر کے کہ اگر کوئی بیمار شدید ہو، اس کو اگر آپ کس پر، بیڈ پر، اس کو اگر آپ ڈانچ پر لے جا سکتے ہو تو لے جاؤ، لیکن چھوڑنا مت۔ معموٗلی چاہے گٔژھِتن سُہ، بس وقوٗف گژھِ تٔمۍ سُنٛد ثٲبِت گژھُن۔ بہرحال، اَمہِ پتہٕ چھِ یِم مزدلفہ راتس، أتی صُبحٲے گژھِ وۄنۍ اَمہِ پتہٕ کوٚت؟ وادی منہس منٛز گژھِ قربٲنی شروٗع۔ چونکہ اکھ کتھ آیہِ تتھ منٛز یہِ تہِ، یہِ چھِ آسان حدوٗدِ حرمہٕ نٮ۪بر تہِ۔ مثلاً عرفات ووٚن مےٚ، یہِ چھُ حدوٗدِ حرمہٕ نٮ۪بر تہِ، یہِ اَمہِ نِش نٮ۪بر تہِ۔ اس لیے چھِ ذہنس منٛز تھاوُن، عربن ہٕنٛز کینٛہہ رسمن ہٕنٛز بیٚین رسمن ہٕنٛز کاٹ۔ آز یِم آیہِ کریمہ اسہِ پرِ چھِ، یِمن منٛز چھِ دراصل عربن اوس کینٛہہ مزاج بنیومُت، وُلٹہٕ مزاج۔ کیٛاہ مزاج؟ ییٚلہِ تِم وۄنۍ منہس منٛز روزان ٲسۍ، وۄنۍ ییٚلہِ تِم احرام وغیرہ کھولکھ، اَمہِ پتہٕ ٲسۍ اتہِ کیٛاہ پزِ کرُن؟ گۄڈٕنیتھ وۄنۍ شریعت اتہِ کیٛاہ پزِ کرُن؟ دَپان، یہِ ہسا چھُ سُہ ہیوٗ ٹایم ییٚمہِ ساتہٕ اجابت چھِ۔ کیٛاہ چھِ؟ اجابت۔ دعا قبوٗل گژھنُک ٹایم چھُ۔ دعا گژھِ قبوٗل۔ اکھ کرِ یہِ انسان آہو زٲری، خدایا، یوٗتاہ بوٚڑ رُکُن کوٚرُتھ مےٚ ژےٚ ادا اور مےٚ کوٚر یہِ سورُے مُکمل، مگر یہِ چھَنہٕ پتہ کہِ یہِ گوٚوا صحیح ضٲبطس پٮ۪ٹھ کِنہٕ نہ۔ نہ۔ اتھ منٛز اگر کینٛہہ غلطی بھوٗل چوٗک آسہِ گٔمٕژ، اکھ کٔرۍ زِ سُہ معاف۔ ٹھیٖک گوٚو اکھ۔ دوٚیِم چیٖز، یِم تہِ کینٛہہ دعا آسنس منٛگٕنۍ، تِم دعا منٛگہِ سُہ۔ مگر دعا منٛگنُک آداب تہِ ہیٚچھنایس خداے تعالیٰ۔ دراصل چھُ وَنُن یی مےٚ کہِ یِمن آیہِ کریٖمن منٛز چھُ قرآنِ پاک یہِ یژھان وَنُن کہِ آدابِ دعا تہِ وَنو بہٕ تۄہہِ، دعا کیٛاہ ٲسۍزیو منٛگان۔ از ما چھُ تگان منٛگُن تہِ؟ دعا چھُ منٛگُن آسان، دعا چھُ ہیٚچھُن منٛگُن۔ کیٛاہ چھُ منٛگُن دعا؟ حضرت الاستاد تِم ٲسۍ اکثر یہِ فرماوان، مثال مولانا رحمت اللہ صٲب دامت برکاتہم العالیہ، تِم چھِ اکثر فرماوان، دپان، فرماوان، اکھ گوٚو بٮ۪مار چھُ کانٛہہ، بٮ۪مارس خٲطرٕ کرو دعا، یا اللہ أمِس کر شفا، أمِس کر کیٛاہ؟ شفا۔ اکھ گوٚو یہِ لفظ۔ بیٛاکھ گوٚو بٮ۪مارس خٲطرٕ کرو دعا، یا اللہ أمِس کر عافیت سان شفا۔ کیٛاہ کرُس؟ عافیت۔ عافیت۔ یِمن چھِ دۄنوَے فرق۔ پتہٕ ٲسۍ یِم ہیٚچھناوان، مثالہِ منٛز ونان۔ اکثر ٲسۍ سبقس منٛز تہِ ٲسۍ ونان، غیر سبقن منٛز تہِ۔ تِم ٲسۍ فرماوان، تِم ٲسۍ، دیکھو شفا، شفا معنی اکھ انسان گوٚو بٮ۪مار، أمِس کوٚرُن ۂلِس پین، یہِ نیوٗکھ بنڈپوٗر، اتہِ دوٚپُکھ أمِس حظ چھِ پر أنٛدرم، پھٹا پھٹ ژھٕنِوس کیٛاہ کٔرِتھ؟ سرجری۔ یُتھُے أمِس سرجری کٔر، یہِ گوٚو ٹھیٖک، یہِ گوٚو شفا تو ہوا نا، شفا ہوا نا، گوٚو نا ٹھیٖک، لیکن عافیت نہیں ہوئی۔ أمِس پیوٚو نا کرٛیچھر سورُے۔ اہن حظ۔ ٹینشنات، ییٚتہِ پٮ۪ٹھ گژھُن، خبر کۭتیٛاہ نفر آسن گٔمٕتۍ اورٕ یور، اور پانَس یہِ پریشٲنی، پتہٕ ژَٹُن۔ اللہ اکبر، اللہ تعالیٰ بچٲیِن تمام بیمارن، کٔرِن شفا۔ گوٚو اکھ۔ بیٛاکھ کیٛاہ گوٚو؟ أکِس اِنسانَس کٔرٕن دگ، یا اللہ عافیت سان کَرُس شفا۔ یہِ گوٚو یور، أمِس دوٚپ، کِہیٖنۍ نہ چھُنہٕ اوسمُت، ژےٚ چھی نہٕ ترٛیش آز دۄہَس چٔمٕژ، شاید چھُکھ روٗدمُت فاقہٕ أکۍ کُن۔ اَدٕ بہٕ حظ اوسُس سفرَس، مےٚ حظ ہیوٚک وۄنۍ چٮ۪تھ وۄنۍ ترٛیش کینٛہہ، تہٕ اس لیے چھِ یہِ پین کٔرمٕژ۔ پَتہٕ چھُ کُنہِ وِزِ شوٗٹِنٛگ پین کران، ییٚمہِ ساتہٕ خٲلی میادَس پیٚیہِ کینٛہہ، بس، that's it، ختم۔ مگر گوٚو ٹھیٖک، یِہوٚے گوٚو، یہِ گوٚو عافیت۔ بظٲہِر چھُنہٕ کِہیٖنۍ، بظٲہِر گوٚو ٹھیٖک۔ یہِ ؤنۍ مےٚ مِثال اکھ سمجھاونہٕ، عرض کرنہٕ خٲطرٕ۔ بس یی چھُ یتھ منٛز۔ قرآن پاک چھُ یژھان ونُن، ییٚلہِ ہسا تُہۍ حجٕکۍ یِم تمام چیٖز مۄکلٲیِو، ییٚلہِ تُہۍ حجٕکۍ مۄکلٲیِو تمام مناسک، فَإِذَا قَضَيْتُمْ مَنَاسِكَكُمْ فَاذْكُرُوا اللَّهَ كَذِكْرِكُمْ آبَاءَكُمْ أَوْ أَشَدَّ ذِكْرًا فَمِنَ النَّاسِ مَن يَقُولُ رَبَّنَا آتِنَا فِي الدُّنْيَا وَمَا لَهُ فِي الْآخِرَةِ مِنْ خَلَاقٍ وَمِنْهُم مَّن يَقُولُ رَبَّنَا آتِنَا فِي الدُّنْيَا حَسَنَةً وَفِي الْآخِرَةِ حَسَنَةً وَقِنَا عَذَابَ النَّارِ أُولَٰئِكَ لَهُمْ نَصِيبٌ مِّمَّا كَسَبُوا وَاللَّهُ سَرِيعُ الْحِسَابِ۔ یِمن ترٛٮ۪نوَین آیتن ہُنٛد خُلاصہٕ کیٛاہ چھُ؟ قرآن پاک ونان، ییٚلہِ ہسا مِنہٕچ وادی منٛز یِم واتان ٲسۍ، دستوٗرِ عرب اوس بنیومُت رسمِ جاہلیت۔ یِم کیٛاہ ٲسۍ کران؟ یِم ٲسۍ اتہِ کران گۄڈٕنیتھٕے دعا وعا، اوس نہٕ تذکرہ وذکرہ کینٛہہ۔ اکھ۔ دوٚیِم چیٖز، یِم ٲسۍ لاگان آبا و اجدادن ہٕنٛز دٔلیٖل وننہِ۔ کیٛاہ ونان ٲسۍ؟ آبا و اجدادن ہٕنٛز دٔلیٖل۔ یِتھ پٲٹھۍ آز بیٚہن، ییٚلہِ کُنہِ جایہِ بیٚہن، کُنہِ جایہِ ژۄیہِ کٔرِتھ نفر 10، نفر پانٛژھ، یِم ونن، باب جنتی اوس یُتھ، پتہٕ اوس سُہ کران، کیٛاہ چھِ تتھ ونان، ییٚلہِ أسۍ ٲسۍ ہرُد وٹان، پتہٕ اوس سُہ تمہِ دۄہ کران نوٚو۔ أمِس ووٚنُکھ، دوٚپُس، "ژےٚ کیٛاہ کوٚرُتھ پننہِ زندگی منٛز؟ ژٕ چھُکھا صدقہ زانٛہہ کران پانہٕ؟" یہِ ترٛاو، ہُہ چھُ بحث الگ۔ گوٚو، أمۍ گٔنٛزروو، باب تہِ گٔنٛزرووُن، نانۍ جنتی تہِ گٔنٛزرٲوٕن۔ پتہٕ ٲس سُہ دۄد منٛدان، پتہٕ ٲس پوٗرٕ محلس دِوان۔ گوٚو، یِم چھِ وَنان، اچھا، میون مول اوس، سُہ اوس گُرِس کران لاکم۔ پتہٕ أنِس یورٕ، میون بٕڈِبب اوس، سُہ اوس کۄکرس پٮ۪ٹھ کران سوٲرۍ۔ مطلب، یی تہِ۔ وۄنۍ یِمے، نہیں، نہیں، یہ واقعی، یِمے چیٖز چھِ کران۔ وۄنۍ دٔلیٖل یِمے اکھ أکِس دربار۔ وَنان کٕہٕنۍ، وَنان یِمن پرٛانٮ۪ن ہٕنٛز دٔلیٖل، پرٛانٮ۪ن ہٕنٛز دٔلیٖل۔ قرآن پاک چھُ یژھان یِم سٲری چیٖز کرٕنۍ اِریز، مگر ادبہٕ سان، اکھ سسٹمیٹک انداز بناوان۔ قرآن دپان، یِتھ پٲٹھۍ تُہۍ یِمن آبا و اجدادن ہُنٛد تذکرٕ چھِو نا کران، یِتھ پٲٹھۍ کٔرِون تُہۍ خدا پنُن یاد۔ کُس کٔرِون یاد؟ پنُن۔ پتہٕ چھِ لفظ تتھ، مفتی شفیع صٲب علیہ رحمہ چھُ عجیب اندازس منٛز لیوٗکھمُت۔ فرمووُکھ کہِ یِتھ پٲٹھۍ یہِ اوٚتانۍ اوس لۄکچارس ژٕ ونان، ژٕ اوسُکھ نا ونان توٚتانۍ، ابا، ابا، یا ابی اوسُکھ ژٕ ونان، عربی پٲٹھۍ ونان، یا ابی۔ وۄنۍ یا ابی چہِ جایہِ چھی ژےٚ آز وۄنۍ سُہ ہِش پوزیشن، ژٕ وَن اَمے آیہِ، یا ربِ، یا ربِ۔ خبر کتھ آیا سمجھ؟ اتھ آیہِ کریمن منٛز چھِ دراصل گۄڈنیُک چیٖز کہِ رسمِ جاہلیت ٲس، ان کا مزاج یہ تھا، یہ مینا کی وادی میں رہتے ہوئے مناسک ٲسِکھ کمپلیٹ کٔرمٕتۍ۔ امہِ پتہٕ کیٛاہ ٲسۍ یِم کران؟ امہِ پتہٕ ٲسۍ یِم لاگان کرٕنۍ آبا و اجدادن ہُنٛد تذکرٕ۔ یوٗتُے یوت نہٕ کینٛہہ، امہِ پتہٕ چھُ قرآن پاک اتھ منٛز یہِ تہِ اشارٕ دِوان، یِم ٲسۍ لاگان مُشٲعرٕ۔ کیٛاہ ٲسۍ لاگان؟ مُشٲعرٕ معنی کیٛاہ گوٚو؟ شعر شٲعری۔ اکھ اوس ونان اکھ شعر، بیاکھ اوس ونان حاتم طائی دلیل، بیاکھ اوس ونان کس تام سۭتۍ۔ عرب ٲسۍ چونکہ شعرا، عرب ٲسۍ شعر گویی منٛز واریاہ زیادٕ برونٛٹھ، واریاہ زیادٕ برونٛٹھ۔ یِہے چھِ کمال، یِہے امہِ شعر گویی ہٕنٛز فہرست منٛز کوٚڑ جناب نبی اکرم صلی اللہ علیہ وسلم اللہ تعالیٰ ہن الگ بالکل۔ کتھ آیا سمجھ؟ یہِ، وما علمناہ الشعر وما ینبغی لہ۔ اَمیُک مطلبٕے گوٚو کہِ یہِ ٲس نہٕ زیب دِنہٕ واجیٚنۍ کانٛہہ کٲم کینٛہہ۔ یہِ اوس یِہُنٛد اکھ رسمِ جاہلیت تہِ بنیومُت۔ یِمن اوس مزاج یی بنیومُت۔ قرآن پاکن یوٚژھ یِمن ونُن آیہِ سان۔ دوٚپُن، بوٗزِو، اتہِ ٲسۍزیو تُہۍ دعا کران۔ کیٛاہ ٲسۍزیو کران؟ دعا۔ اچھا، دپان أڑۍ ٲسۍ دعا کران، مگر تِم ٲسۍ کران دعا صرف دُنیا خٲطرٕ۔ کمہِ خٲطرٕ؟ دُنیا خٲطرٕ۔ چونکہ تِم ٲسۍ نہٕ ٲخرتس پٮ۪ٹھ یقین کران کینٛہہ۔ ٲخرتُک یقین اوسُکھ نہٕ کینٛہہ۔ لہذا یس نہٕ ٲخرتُک یقین آسہِ کینٛہہ، وما لہ فی الآخرۃ من خلاق۔ قرآن پاک ونان، ان کے لیے آخرت میں کوئی حصہ ہی نہیں ہے۔ گوٚو بیٛاکھ اکھ نفی۔ فرمووُکھ، ییٚلہِ بہٕ تُہۍ دعا کٔرِو، تُہۍ کٔرِو ہر چیٖز خٲطرٕ۔ انسان چھُ تیٚلہِ یہِ مُکمل، انسانس چھِ تیٚلہِ میچھر، ییٚلہِ تٔمۍ سُنٛد دُنیا تہِ بہتر بنہِ، تٔمۍ سُنٛد ٲخرت تہِ بہتر بنہِ۔ اس لیے ہیٚچھنو قرآن پاکن، تُہۍ ؤنِو، ربنا آتنا فی الدنیا حسنۃ وفی الآخرۃ حسنۃ۔ یعنی یِتھ پٲٹھۍ تۄہہِ دُنیہٕچ بہتری چھُو نا ضوٚرتھ، تِتھے پٲٹھۍ چھو تۄہہِ ضوٚرتھ ٲخرتٕچ بہتری۔ گۄڈٕنیُک چیٖز، یِم دُنیہُک، یِم نہٕ ٲسۍ تذکرے کران کینٛہہ، تِم ٲسۍ کران تذکر تتہِ ایرے گیرے، ونان ٲسۍ خبر کٕہٕنٛز دلیل، ونان ٲسۍ پرٛانٮ۪ن ہٕنٛز دلیل۔ تِم سارے دلیل ٲسۍ تِم اکھ أکِس تھٮ۪کُن، یِہوٚے تفاخر اوس تِمن۔ اکھ کٔرٕکھ اَمِچ نفی۔ دوٚیِم چیٖز، ییٚلہِ دُعا کٔرِو، کِتھ پٲٹھۍ کٔرِو دُعا؟ صرف مٔنٛگزیو نہٕ دُنیاہٕے یوت، تِکیٛازِ اکھ پارٹی ٲسوٕ، تِم ٲسِو دُنیاہٕے یوت منٛگان۔ اتھ منٛز چھُ مُفسر فرماوان، دُنیا منٛگُن اوس نہٕ ناجٲیز، لیکن دُنیا منٛگُن سۭتۍ چھِ اَمِچ چیٖزٕچ دٔلیٖل تران فِکرِ کہ انہیں آخرت کی تمنا ہی نہیں تھی، اور دنیا وہ جس طرح ان کے پاس آتا دنیا، اسی طرح انہیں کوئی پریشانی نہیں تھی۔ اَمیُک مطلب گوٚو نہٕ دُنیا گژھِ یُن، دُنیا منٛگُن خۄدایس، یہِ چھُ جٲیز، مگر یہِ تہِ چھُس وَنُن، خۄدایا، حلال طیب طریقہٕ کر رزق حلال عطا۔ کیوں؟ اگر ہم نے دنیا ہی مانگنی ہے تو دنیا مانگنے کے لیے ہمیں ذہن میں ہونا چاہیے کہ اگر خدا نخواستہ سوٗدُک کروڑ بوٚد گوٚو مےٚ جمع، رِشوتُک لچھ بوٚد گوٚو مےٚ جمع، یہِ کتہِ چھُ؟ یہ تو دنیا ہے، مگر یہِ بنیٛا تیٚلہِ زوالٕے زوال۔ سُہ دُنیا گژھِ نہٕ آسُن یُس چٲنِس ٲخرتس برباد کرِ، یُس میٲنِس ٲخرتس برباد کرِ۔ سُہ دُنیا گژھِ نہٕ آسُن یُس مےٚ مست کرِ، مگن کرِ یوٗتاہ ٲخرت نِش کہ میں بے فکر ہو جاؤں دنیا آخرت سے۔ اس کا مطلب ہے یہ دنیا میرے لیے زوال ہی زوال ہے۔ اور دنیا مانگنا، صرف دنیا مانگنا، یہ اس بات کی دلیل ہے کہ اس کے دل میں حب دنیا آ گیا ہے، اور حب دنیا رأس کل خطیئة، وہ ہر برائی کی جڑ بنتی ہے۔ صحابہ نے دنیا مانگی، مگر حسنہ والی دنیا۔ کیا مانگی؟ حسنہ والی دنیا، ادب سے دنیا مانگی۔ یہِ نہٕ کہِ یپٲرۍ یہِ چھُ تَوَے ذہنَس منٛز تھاوُن۔ دُنیا کماوَن وٲلِس گژھِ ذہنَس منٛز آسُن، جیسے آئے ایسے نہ، نہ، سُہ گوٚو نہٕ دُنیا۔ دنیا آنی چاہیے میرے گھر میں، مگر سُہ گژھِ یُن حلال وَتو۔ لَچھِ بَزَے وٕنکیٚنَس آز چلان، کمپنی چلان، تِمَن کمپنی ہُنٛد گژھِ نا معلوٗم آسُن کوٚرمُت، یہِ چھا جٲیز کمپنی کِنہٕ یہِ چھِ ناجٲیز کمپنی۔ ییٚلہِ دُنیاہَس منٛز مگن انسان چھُ گژھان، اس کو نہیں پتہ چلتا ہے کہ وٕچھِو سا، مےٚ ووٚن تۄہہِ اَمہِ برونٛٹھ تہِ، آز چھِ گیمو ذٔریعہٕ لُکھ زینان پونٛسہٕ، گیمو ذٔریعہٕ۔ کُنہِ دۄہ تٔمۍ سوٗنٛچمُت جٲیز چھا کِنہٕ ناجٲیز چھِ؟ اَدٕ کٔشیٖرِ ہِنٛدۍ چھِس وَنان، دَپان چھِس، نہ، او، تٔمۍ حظ کوٚر پنٛنِس مٲلِس پریشٲنی ژھٕنِس کھٔسِتھ ہمیشہِ خٲطرٕ، ہمیشہِ خٲطرٕ ژھٕنِس۔ تٔمۍ اوس گۄڈٕنٮ۪تھ واریاہ لوگمُت، گۄڈٕنٮ۪تھ چھِ اَتھ پٮ۪وان 51 لاگٕنۍ، پَتہٕ بیٚیہِ 51، پَتہٕ کیٛاہ تام 51۔ ییٚلہِ یہِ گژھِ اَکھ، گۄڈٕنٮ۪تھ حظ پیوٚو تٔمِس ہارُن، مگر بِلٲخٕر زیوٗنُن، بِلٲخٕر زیوٗنُن۔ کٲشِرۍ چھِ وَنان بِلٲخٕر زیوٗنُن۔ آے کیٛاہ گوٚو کٲشِرٮ۪ن، خدا کی قسم۔ مےٚ ووٚنمو تۄہہِ اَمہِ برونٛٹھ تہِ، کٲشِرۍ مانہٕ ہن، مگر شاید وہ کہتے ہیں، کشمیری کہتے ہیں، یہاں ہونا چاہیے یا ایھا الناس، نہ، یا ایھا الکشمیریون۔ تِم چھِ دَپان کشمیریون گوٚژھ لفظ یُن، تب مانیں گے۔ حالانکہ یہ قرآن ہر ایک کے لیے، یہِ قرآن چھُ ہر کٲنٛسہِ خٲطرٕ، خاص و عامس خٲطرٕ۔ لہذا ذہنس منٛز تھاوُن، دُنیا منٛگُن، دُنیا کماوُن، جٲیز صوٗرتن تہٕ جٲیز طریٖقہٕ منٛگُن، جٲیز طریٖقہٕ کماوُن تہِ، یہِ ضروٗری حظ۔ آز چھُ اُمت دُنیا، دَپان، پتہٕ ییٚلہِ أمِس وَنو، دَپان، دُنیا تہِ گژھِ نہٕ حظ آسُن، دُنیا تہِ گژھِ نہٕ حظ آسُن۔ یہِ چھُ وَنان آیہِ سان، بیٚیہِ چھُ کران تھوڑا اِنسِسٹ تہِ اَتھ پٮ۪ٹھ، زور دِوان، دُنیا تہِ گژھِ نہٕ حظ آسُن، مُسلمان گژھِ حظ آسُن، کیٛاہ وَنان، مٔکھی چھُ یہِ، کیٛاہ، فقیٖر۔ کَتہِ گژھِ آسُن فقیٖر؟ اَسہِ کَتہِ ووٚن فقیٖر گژھِ آسُن؟ سُہ گژھِ آسُن پوٚزۍ پٲٹھۍ کیٛاہ؟ مالدار۔ مگر تیُتھ مالدار نہ سُہ بَنہِ قارون، تیُتھ مالدار ما سُہ بَنہِ فِرعون۔ پتہٕ رَٹہِ سُہ پننِس ہمسایس یِتھ پٲٹھۍ لَتہِ تل، پتہٕ رَٹہِ سُہ پننِس رشتہٕ دارس قبضس تل۔ سُہ کتہِ گوٚو نا تیٚلہِ؟ تیٚلہِ اوس نا مالے اوس تِمن تہِ تیٚلہِ۔ بلکہِ صحابہ واجی زندگی وٕچھو، تتھ منٛز تِم کۭتیاہ، تِم تہِ ٲسۍ، تِم ٲسۍ سٲری خدا نخواستہ غریٖبٕے۔ وہ تو الحمدللہ ماشاءاللہ بہت مالدار تھے۔ تو لہذا یِمن آیہِ کریٖمن ووٚنُکھ، کیٛاہ ییٚلہِ تُہۍ وادی منس منٛز وٲتِو، ییٚلہِ تُہۍ پنٕنۍ مناسک حج کٔرِو پوٗرٕ، کمپلیٖٹ کٔرِو، اَمہِ پتہٕ کٔرۍزیو اَتہِ ذِکرِ حق۔ کیٛاہ کٔرۍزیو؟ ذِکرِ حق۔ مگر قرآن ووٚن، اللہ تعالیٰ کس طرح مثال پیش کرتا ہے، واللہ۔ کذکرکم آباءکم فاذکروا اللہ، اللہ تعالیٰ کا ذکر کرنا، کذکرکم آباءکم، جیسے تم اپنے آباء و اجداد کا ذکر کیا کرتے ہو۔ یِتھ پٲٹھۍ تُہۍ چھِو نا وَنان ہُمَن ہٕنٛز گٔمتٮ۪ن ہٕنٛز تذکر کران، تِتھ پٲٹھۍ کٔرِو تُہۍ خۄداے سُنٛد تذکر۔ اور لیوٚکھمُت چھُ مُفسرینو کہ اللہ کا ذکر اگر صرف فخر سے کیا جائے، اس سے بڑا کوئی فخر ہے نہیں۔ بعض اوقات چھُ اِنسان کران اَمہِ موٗجوٗب کہِ گوٚو پریشان، کانٛہہ پریشٲنی چھَس، پَتہٕ ژَلان نیرِ، یا اللہ، میٛٲنۍ حاجات کر تہ روا۔ میٲنۍ پریشٲنی کرتا دوٗر۔ گوٚو، أمۍ کوٚر یہِ مسلہٕ موٗجوٗب۔ لیکن اگر کبھی فخر ہی کرنا ہے تو اللہ کے نام سے بڑا کوئی فخر ہے نہیں ایمان والے کے لیے۔ تَمہِ پتہٕ ووٚنُکھ دوٚیِم گروپ، یِم منٛگان چھِ، مگر صرف چھِ دُنیاہٕے یوت منٛگان۔ أڑۍ ٲسۍ نہٕ سِرے سے منٛگٲنی کینٛہہ، أڑۍ ٲسۍ منٛگان تہٕ صرف ٲسۍ دُنیا منٛگان، اَمہِ نِش تہِ کٔرٕکھ نفی۔ ترٛیٚیِم چیٖز ووٚنُکھ، ہاں، اکھ جماعت ٲس، تِم ٲسۍ واریاہ نُدبٲنۍ، تِم ٲسۍ پٔزۍ پٲٹھۍ رٕتۍ۔ تِم کیٛاہ ٲسۍ کران؟ تِمو موٚنگُکھ، ربنا آتنا فی الدنیا حسنة، خۄدا صٲبا، دُنیاہَس منٛز تہِ کر رٕژر عطا۔ مہٕ لاگ اَسہِ کۄپٲٹھۍ بیٚپٲٹھۍ کماونس کینٛہہ۔ مہٕ لاگ اَسہِ تیُتھ دُنیا گوٚژھ نہٕ اَسہِ دیُن یُس شام تہِ اَسہِ ترٛاوُن آیہِ واللہ۔ ہاں؟ کۭتٮ۪ن دُکاندارن چھِ شام تہِ پتہٕ بِچارِ شام گژھان۔ ایٖماندٲری ؤنِو، کتنے دکانداروں کا مغرب کی نماز بالکل چھوٹ جاتی ہے اور ان کو پریشانی بھی نہیں ہوتی ہے۔ دنیا تو وہ کماتے ہیں، لیکن حسنہ کہاں ہے؟ ہرگز نہیں حسنہ۔ یہ چھُ کیٹاگوریکلی اعلان، کیونکہ قرآن کہتا ہے۔ یہ کتہِ چھِ حسنہ؟ یہ سیئہ ہی سیئہ ہے۔ کیوں؟ یہ اس وقت یہ دنیا کمانے بیٹھا ہے جس وقت اللہ کے منادی نے پکارا تھا، جس وقت حی علی الصلاۃ اور حی علی الفلاح کی آواز آئی تھی۔ اور حدیث پاکس منٛز چھِ جناب نبی اکرم صلی اللہ علیہ وسلم فرمو، جب منادی پکارتا ہے اور جو نہیں جاتا ہے، صرف وہ منافق ہوتا ہے۔ یعنی منافق ہی نہیں جاتے ہیں، ادروائز سب جاتے ہیں۔ معلوم ہوا، اللہ بچائے، اللہ، ان ادر ورڈز، أسۍ ونو، ییٚمۍ مغرب نماز ڈیلیبریٹلی ترٲو، اگر سُہ کروڑ پھِرِ تہِ وَنہِ، بہٕ ہسا چھُس ایمان وول، پکا ایمان وول، اس کو جواب دیں گے ہم قرآن سے۔ قرآن کہتا ہے، احادیث میں ہے، کیوں؟ جو مغرب کی نماز، جو کوئی بھی نماز چھوڑے گا بلا کسی شرعی عذر کے، تو یقیناً وہ نفاق میں داخل ہوتا ہے۔ یہ چھِ ضمنی یِوان کتھ۔ تو حسنہ، دنیا میں بھی کیا مانگنا ہے؟ حسنہ۔ فرمووُکھ، اکھ جماعت ٲس، تِم کیٛاہ ٲسۍ منٛگان؟ تِم ٲسۍ دُنیاہس منٛز تہِ منٛگان کیٛاہ؟ حسنہ۔ اور آخرت میں بھی انہوں نے کیا مانگا؟ حسنہ۔ اور بیٚیہِ تِمن چھُ پتہ، عذابِ نار نِش چھِ منٛگُن کیٛاہ؟ نجات۔ وقنا عذاب النار۔ بیٚیہِ موٚنگ تِمو دعا، تِم چھِ منٛگان دعا کیٛاہ؟ یا اللہ، جہنم کہِ نار نِش کر اَسہِ نجات عطا۔ پتہٕ قرآن ونان، اولئک لهم نصیب مما کسبوا واللہ سریع الحساب۔ یِم گٔے تِمے لوٗکھ، یِم لوٗکھ گٔے تِمے، لهم نصیب، یِمن خٲطرٕ چھِ حصہٕ، مما کسبوا، اس چیز میں سے جو وہ کماتے ہیں۔ یعنی یِہٕنٛز دُنیا تہِ بنہِ یِمن خٲطرٕ پٔزۍ پٲٹھۍ بہتر اور یِہُنٛد ٲخرت تہِ بنہِ بہتر۔ بیٚیہِ کیٛاہ؟ واللہ سریع الحساب۔ یاد تھٲیزیو، حساب دِنس، ہٮ۪نس منٛز چھَنہٕ خدایہِ سیوٚد کانٛہہ سریع کانٛہہ۔ سریع مینز پھُرتیلا۔ یعنی اللہ تعالیٰ جلد حساب لینے والے ہیں۔ یہِ چھُ اِشارٕ، کٲشِر پٲٹھۍ، یہِ دُنیا چھِ محدوٗد۔ دُنیا کیٛاہ چھِ؟ محدوٗد۔ یہ لمٹ ہے۔ 60 سال، 70 سال، نہیں 1000 سال۔ آفٹر that, اَتہِ گژھِ سٲرسٕے اذا زلزلت الارض زلزالہا۔ چلو۔ فَإِذَا قَضَيْتُم مَّنَاسِكَكُمْ فَاذْكُرُوا اللَّهَ كَذِكْرِكُمْ آبَاءَكُمْ أَوْ أَشَدَّ ذِكْرًا فَمِنَ النَّاسِ مَن يَقُولُ رَبَّنَا آتِنَا فِي الدُّنْيَا وَمَا لَهُ فِي الْآخِرَةِ مِنْ خَلَاقٍ۔ ییٚلہِ مناسک حج گژھن مکمل، مناسک حجو منٛز چھُ ٲخری چیٖز یِہوٚے اَتہِ آسان، کیٛاہ؟ یِمن چھِ آسان مِنہٕچ وادی منٛز کرٕنۍ قۄربٲنی، لیکن یِم اَتہِ ٹھٔہرن، اَتہِ ہٮ۪کن ٹھٔہرِتھ، چوٗنٛکہِ یہِ چھِ 10 ذی الحجہ، 11مِس 12مِس منٛز زن کانٛہہ ٹھٔہرِ، فرمووُکھ، یِمن دۄہن تہِ گژھِ سُہ تیٚلہِ رمی کرُن۔ کیٛاہ گژھِ کرُن؟ رمی۔ رمی کیٛاہ گٔے؟ رما یرمی گوٚو پھینکنا، وہ کنکر پھینکے جاتے ہیں، سمجھو؟ رمی جمار چھِ ونان تتھ اصلی، ٹھیٖک؟ جمرات چھِ ونان تتھ پلیس، یتھ پلیس پٮ۪ٹھ یِم لاینہٕ چھِ یِوان یِم کَرِ، ٹھیٖک؟ اگر پتہٕ کانٛہہ زن ٹھٔہرِ، فرمووُکھ، اگر کانٛہہ وۄنۍ ٹھٔہرِ 13مہِ تہِ، حرج چھنہٕ کینٛہہ، لیکن کم سے کم سُہ گژھِ نہٕ اتھ اتہِ بیہنس پننِس ضایع کرُن۔ کیوں؟ حج چھُ اکھ عظیٖم فریضہٕ۔ اتھ عظیٖم فریضس منٛز گژھِ سُہ خدایس نِش یہِ دعا کرُن، یا اللہ خدایا، یہِ کوٚر مےٚ وۄنۍ، ژےٚ دیُتُتھ توفیٖق، تتہِ پٮ۪ٹھ اوٚنتھس۔ اتھ منٛز چھُ لیکھِتھ، مُفسرو چھُ لیوٗکھمُت، تھکاوٹ تہِ، سفرٕچ تھکاوٹ تہِ، یہِ پننٮ۪ن رشتہٕ دارن، اقاربن ہٕنٛز دوٗری تہِ، اور اتھ منٛز ہٮ۪کن خبر کۭتیاہ حٲدثات گٔمٕتۍ، یِم سٲری کٔرۍ أمۍ برداشت أمۍ حٲج صٲبن۔ لیکن أمِس چھُ گژھُن اکھ ڈٲلۍ ہٮ۪تھ، یُس مےٚ اوترٕ کرے عرض۔ حدیث پاکس منٛز چھُ سرکار دو عالم صلی اللہ علیہ وسلمو فرمو، ییٚمۍ انسانن حج کوٚر اتھ حالس منٛز، ییٚمۍ انسانن حج کوٚر اتھ حالس منٛز، من لم یرفث ولم یفسق، أمۍ حج کوٚرُن تِتھ پٲٹھۍ کہِ نہٕ کوٚرُن کانٛہہ فسق، نہٕ کوٚرُن کانٛہہ رفث، رجع، سُہ یی لوٹہِ تِتھ پٲٹھۍ، سُہ چھُ واپس یِوان تِتھے پٲٹھۍ، تَمہِ دۄہٕکۍ پٲٹھۍ، یِتھ پٲٹھۍ سُہ پننہِ ماجہِ اوس تھَن پیوٚمُت۔ کوٗتاہ عظیٖم سفر چھِ۔ لیکن لیوٚکھمُت چھُکھ، مُفسریٖنو چھُکھ لیوٚکھمُت، حٲج صٲبنہِ حجٕچ مقبوٗلیتٕچ علامت کیٛاہ چھِ؟ حٲج صٲبنہِ حجٕچ مقبوٗلیتٕچ علامت کیٛاہ چھِ؟ یہِ سمجھزیو تُہۍ، کٲشرٮ۪ن چھُ خصوٗصاً یہِ سمجھُن۔ سانٮ۪ن معاشرن منٛز چھِ بڑٕ مسلہٕ یہِ گژھان۔ سٲنِس معاشرس منٛز چھِ یہِ مسلہٕ گژھان، یا تہِ چھِ أسۍ یہِ حٲج صٲب کھالان بِچور ٹاوٹارس۔ حٲجے چھُکھ ژٕ، وۄنۍ گژھِ نہٕ باغس منٛز گژھُن۔ حٲجے چھُکھ ژٕ، وۄنۍ گژھِ نہٕ سڑکہِ پکُن۔ نہیں، مذاق کے بغیر کہہ رہا ہوں۔ مگر ذہنس منٛز چھُ تھاوُن، حٲج صٲبس تہِ چھُ تھاوُن ذہنس منٛز، مےٚ کیٛاہ چھِ، علامت کیٛاہ چھِ۔ فرمووُکھ، ییٚلہِ ہسا یہِ حجٕچ علامت اگر سمجھی آسہِ، فرمووُکھ، حجٕچ علامت ہسا چھِ کہِ یہِ ہسا گژھِ تورٕ یِتھ، أمِس گژھِ کم سے کم دُنیہٕچ یہِ ماے گژھٕنۍ کم۔ کیٛاہ گژھِ گژھٕنۍ؟ نہ، بڑِ پہن ؤنِو، دُنیہٕچ ماے کیٛاہ گژھِ گژھٕنۍ؟ کم۔ گوٚو، ذہنس منٛز تھٲیزیو، خدا بچٲیِن، خدا بچٲیِن۔ اگر بحیثیت حٲج صٲب بِفور حج أمۍ ٲس کٲنٛسہِ ہٕنٛز پھُٹ کھٮ۪مٕژ، سب سے بڑی بات، أمِس گژھِ تورٕ یِتھ گۄڈٕ یہِ ذہنس منٛز یُن، یہِ نہ گژھِ نہٕ، یہِ نہ، تیٚلہِ نہ گوٚو نہٕ یہِ قبوٗلٕے۔ گۄڈٕنٮ۪تھ کرٕ بہٕ سُہ پوٗرٕ۔ دوٚیِم، آیندٕ پھُٹ کیٛاہ؟ آیندٕ گژھٕ نہٕ بہٕ کٲنٛسہِ ہٕنٛز مِش تُلٕنۍ۔ مگر تعجب، بالائے تعجب چھُ تَمہِ وِزِ گژھان، تعجب، بالائے تعجب چھُ تَمہِ وِزِ گژھان، ییٚمہِ وِزِ أسۍ وٕچھان چھِ، مطلب، عجیٖب عجیٖب حرکات و سکنات چھِ گژھان، عجیٖب عجیٖب حرکات و سکنات چھِ گژھان، یعنی، مطلب، حالاتٕے چھِ، ماحولٕے چھِ آسان اُلٹہٕ۔ گوٚو، حٲج صٲبَس نِش چھِ اُمید یہِ اَسہِ، ییٚلہِ یہِ اورٕ یی، یہِ ہسا چھُ آمُت ولدته امه، تَمہِ دۄہٕکۍ پٲٹھۍ، ییٚمہِ دۄہ أمۍ پننہِ ماجہِ ہٕنٛدۍ تھن چھُ یہِ پیوٚمُت، گوٚو واریاہ پاک صاف۔ یہِ گوٚژھ نہٕ وۄنۍ کم سے کم آسُن بیرن ژوٗرِ نہٕ بیوٗٹھمُت۔ یہِ گوٚژھ، اَمیُک مطلب گوٚو نہٕ کہِ أمِس زٔمیٖندٲری ناجٲیز، یہِ سمجھِو، مےٚ ووٚن تۄہہِ اوٚتام تہِ۔ اَسہِ چھُ آسان یہِ گۄڈٕنٮ۪تھ کھولمُت کاہ وَچن، کیٛاہ؟ ژٕ چھُکھ بہٕ حٲج صٲب۔ اَمیُک مطلب گوٚو نہٕ حٲج صٲبَس چھُ زٔمیٖندٲری کَرٕنۍ ناجٲیز۔ بٹ اَمہِ برونٛٹھ ییٚمہِ حساب أمۍ سُنٛد انداز آسہِ ہے دُنیٲوی حب، دُنیاہُک حب، سُہ گوٚژھ نہٕ أمِس آسُن کِہیٖنۍ۔ ییٚتہِ چھُ لیکھِتھ أکِس مُفسِرَن منٛز، مُفتی شفیع صٲبَن چھُ لیوٗکھمُت اکھ واقعہ کہِ مولانا روٗمِیَس اوس اکھ شٲگِرد۔ کیٛاہ؟ مولانا روٗمِیَس اوس اکھ شٲگِرد۔ تٔمِس ٲس یِوان، ییٚلہِ تہِ سُہ کانٛہہ اوس کران، مطلب، تٔمِس ٲس خٲرٕچ کٲم اوس کران۔ سُہ ییٚلہِ، مطلب، خٲرٕچ کٲم اوس کران، یا کُنہِ وِزِ اوس ہٮ۪وان تٔمِس گڑبڑ گژھُن، تٔمِس ٲس آواز یِوان۔ کیٛاہ ٲس یِوان؟ ہو، کیٛاہ روٗدۍ ژٕ، ژٕ کیٛاہ یہِ کران؟ گوٚو، یہِ ٲس أمِس یِوان حجہِ برونٛٹھ۔ کیٛاہ ٲس یِوان؟ حجہِ برونٛٹھ۔ ییٚلہِ تٔمۍ حج کوٚر، وۄنۍ کیٛاہ گٔژھ گژھٕنۍ؟ اَتھ گٔژھ نا ڈِگنِٹی بَڑٕنۍ۔ یہِ گٔژھ نا واریاہ بوٚڑ گژھُن۔ تیٚلہِ گٔژھ أمِس وۄنۍ بدل کینٛہہ حالت گژھٕنۍ وۄنۍ۔ تِکیٛازِ الہام چھُ حق، کشف چھُ حق، کرامات چھِ حق، یِم سٲری چیٖز چھِ حق۔ آ، یِم چھِ حق، تَوَے یہِ چھُ پٮ۪وان وَنُن منٛزٕ منٛزٕ۔ لیکن ییٚلہِ یہِ گوٚو، حج پتہٕ آو، أمِس گٔے نہٕ یہِ ہِش کیفیت کِہیٖنۍ۔ یہِ گوٚو پننِس شیخ، مطلب، مولانا روٗمیَس نِش، مولانا روٗم علیہ الرحمن نِش۔ دوٚپُس، حضرت، یِتھ پٲٹھۍ۔ دوٚپنَس، شاید آپ کو ایسا ہوا ہے کہ ژےٚ چھُے گوٚمُت غروٗر۔ کیٛاہ چھُے گوٚمُت؟ غروٗر۔ اللہ، استغفر اللہ، استغفر اللہ۔ ژےٚ چھُے گوٚمُت تکبر، ژےٚ چھُے گوٚمُت انانیت آمٕژ، ژےٚ اوسُے اوٚتام تواضع، عاجزی، انکسٲری، ژٕ اوسُکھ اوٚتام کھۄژان، لرزان، خدایا، بہٕ چھُس یہِ کٲم کران، خبر یہِ گٔیا قبوٗل کِنہٕ نہ۔ توے چھِنہ أسۍ ونان، نمازِ پتہٕ کیٛاہ چھِ کران؟ یُتھُے سلام پھِران، استغفر اللہ، استغفر اللہ، استغفر اللہ۔ کیٛازِ؟ اس لیے کہِ أسۍ چھِ سمجھان، یہِ کٲم کٔر اَسہِ، اوٚتام اوس اللہ اکبر، سمع اللہ لمن حمدہ، اللہ اکبر، سمع اللہ لمن حمدہ، ربنا ولک الحمد، تمام تر چیٖز گٔے۔ یُتھُے وۄنۍ سلام پھِران، تہٕ استغفر اللہ، استغفر، خدایا، یہِ ٲس واریاہ بٔڑ کٲم۔ خبر کیٛاہ گوٚو سانہِ ذٔریعہٕ۔ اگر وۄنۍ اتھ چھِ ہیرا پھیری گٔمٕژ، تتھ دیٖزِ معٲفی۔ ٹھیٖک؟ کتھ آیا سمجھ؟ بہرحال، یتھ منٛز ووٚن مےٚ یہِ چیٖز کہِ دراصل گژھِ حٲج صٲبس آسُن اورٕ یتھ کیٛاہ پتہٕ سُہ تواضع۔ تیٚلہِ معنی گوٚو کہِ یہِ ہسا چھُ گوٚمُت پٔزۍ پٲٹھۍ کیٛاہ؟ حجٕچ قبوٗلیت چھِ، قبوٗلیت حجٕچ علامت۔ باقی یہِ چھِ غٲب چیٖز، یہِ ہیٚکہِ نہٕ کانٛہہ ؤنِتھ۔ ییٚلہِ ہسا مناسکِ حج تُہۍ پوٗرٕ ٲسِو کران، پتہٕ ٲسۍزیو کران ذکرِ حق۔ کیٛاہ ٲسِو کران؟ فاذکروا اللہ، اللہ تعالیٰ کا ذکر کرو، مگر کِتھ پٲٹھۍ؟ کذکرکم آباءکم او اشد ذکرا۔ فرمووُکھ، تِتھے پٲٹھۍ گژھِ ذکر کرٕنۍ تُہُنٛد، یِتھ پٲٹھۍ تُہۍ پننٮ۪ن والدینن ہُنٛد ذِکِر چھُو کران، جد اجدادن ہُنٛد ذِکِر چھُو کران، یا تَمہِ نِش تہِ زیادٕ سخت اندازس منٛز، یعنی اَمہِ نِش ہیوٗج اندازس منٛز ٲسِو تُہۍ مایہِ بوٚر اندازس منٛز کران خدایہِ سٕنٛز کیٛاہ؟ تذکر۔ گوٚو ذِکرِ منٛز تہِ چھُ مقصوٗد اکھ واریاہ ہاے، یہِ گژھِ آسٕنۍ کیپیسٹی، ہاے لیول گژھِ آسٕنۍ۔ قرآن پاک فرمان، فَمِنَ النَّاسِ مَن يَقُولُ رَبَّنَا آتِنَا، وٕچھ تِمن ہٕنٛز سُہ ونان کلاسفکیشن کران، کٔژ طٲیفہٕ ٲسۍ۔ اکھ طٲیفہٕ اوس مَن يَقُولُ رَبَّنَا آتِنَا فِی الدُّنْیَا۔ وٕچھِو، حسنہ تہِ چھُکھ نہٕ یِمو ووٚنمُت کِہیٖنۍ، اسی لیے چھِ سمجھُن، انہوں نے دنیا مانگی جیسے آئے، چوری سے آئے، ہڑپ کر کے آ جائے، یہِ گوٚو مست مگن گژھُن، یہِ گوٚو نہٕ دُنیا۔ دنیا وہ مانگو اللہ سے جس میں حسنہ ہو۔ أکۍ اِنسانن کوٚر شام پٮ۪ٹھ کھۄفتن تام پانس ڈاکھ، محنت حض کٔرٕن۔ اگر أمۍ عافیت وول دُنیا آسہِ ہے موٚنگمُت، بلکہِ زن أمِس آسہِ ہے مٔزوٗرۍ دۄہس منٛز پوٗری سیری گٔمٕژ 9 ٹُو 5۔ أمۍ ما پیٚیہِ ہے روڈ ڈیوٹی دِنۍ؟ یہِ کُس گوٚو؟ نہٕ دۄہس قرار، نہٕ راتس سۄکھ۔ پتہٕ صُبحٲے کتہِ ہیٚکہِ بِچور، صُبحٲے آسہِ نا لڑکاین دگ 8 تام، 9 بجہِ درٛاو بیٚیہِ بِچور مٔزوٗرۍ۔ اس لیے عافیت والی دنیا مانگنی ہے۔ یہِ گژھِ یاد تھاوُن، عافیت والی، مٔزوٗر سٕنٛز مٔزوٗرۍ چھَنہٕ ناجٲیز، لیکن وہ مانگے، یا اللہ، عافیت وول رزق کر مےٚ عطا۔ تتھ رزقس تیُتھ رزق کرم عطا، ییٚتہِ نہٕ دۄہ آسہِ نہٕ راتھ آسہِ، یہِ کیٛاہ تہِ رزق گوٚو؟ پھلہٕ وٲلۍ آسان گٔمٕتۍ، 10 بٲژ آسان پرٛاران، ہُہ آسان کھوٚتمُت کوٚت؟ مٔزوٗرۍ کرنہِ۔ ہُہ آسان گوٚمُت جنگل، ہُہ آسان گوٚمُت خبر کوٚت مال سارنہِ۔ وفیہ ما فیہ۔ تہٕ قرآن پاک ونان کہِ اکھ طٲیفہٕ اوس، یِم ٲسۍ منٛگان، دُنیا موٚنگُکھ یِمو۔ وما لہ فی الآخرۃ من خلاق۔ یُس دُنیا دُنیا کرِ، دَپان ٲخرتس منٛز چھُس نہٕ کانٛہہ۔ یہِ چھُ قرآن پاکس منٛز واریاہن جایَن۔ من کان یرید حرث الدنیا، یُس انسان دُنیاہُک حریص چھُ بنان اور دُنیاہکہِ حصُک لالچی بنان چھُ، تس نہ سا چھُنہٕ ٲخرتس منٛز کانٛہہ حصہٕ آسان۔ ومن کان یرید حرث الآخرۃ نزد لہ، اور یُس ہسا ٲخرتُک خواستگار بنہِ، تس چھِ أسۍ ٲخرت تہِ بڑراوان، دُنیا تہِ چھِس بڑراوان۔ وما لہ فی الآخرۃ من خلاق، اور جو دنیا کا طالب ہو جائے گا، جو دنیا کا خواستگار ہو جائے گا، جو دنیا کا چاہنے والا ہو جائے گا، جو حب دنیا جس کے دل میں گھر کرے گا، اس کے لیے آخرت میں کوئی حصہ نہیں ہے۔ اور یہِ چھِ ذہنس منٛز تھاوُن، دراصل ٲسۍ یِم ٲخرتس متعلق غیر اعتقٲدۍ، یِمن اوس نہٕ ٲخرتُک یقین کینٛہہ۔ بنیٲدی ایمان کیو جزو منٛز چھُ ٲخرتس پٮ۪ٹھ یقین آسُن۔ ومنهم من يقول ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ اکھ جماعت ماشاءاللہ، تِم ٲسۍ منٛگان، تِم چھِ منٛگان کیٛاہ؟ یا اللہ خدایا، سون دُنیا تہِ بنا بہتر، یا اللہ خدایا، سون ٲخرت تہِ بنا بہتر، اور یا اللہ خدایا، اسہِ کر عذابِ جہنم نِش نجات عطا۔ یِہوٚے دعا گژھِ منٛگُن، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ خدا صٲبا، دُنیا تہِ کر بہتر عطا، ٲخرت تہِ کر بہتر عطا، اور اسہِ کر عذابِ جہنم نِش نجات عطا۔ قرآن ونان پانے، اولئک لہم نصیب مما کسبوا واللہ سریع الحساب۔ دُنیاہس منٛز تہِ دیُت نہٕ خۄدا صٲبن دولت، یِہٕنٛز دولت چھِ یِمن یِوان کامہِ۔ وٕچھِو، ییٚمۍ دُنیا خٲر خواہ کِتھ پٲٹھۍ، أمۍ سُنٛد یہِ مال آسہِ رٕتۍ پٲٹھۍ گوٚمُت خرٕچ، یہِ گژھِ تہِ رٕتۍ پٲٹھۍ اَمہِ پتہٕ خرٕچ۔ نتہٕ اللہ بچائے، اللہ بچائے۔ یِمو غلط پٲٹھۍ چھِنہٕ حض، یاد تھٲیزیو۔ اور اس کی مثالیں کہیں، تُہۍ چھِو نِکۍ نِکۍ اکثر، تۄہہِ آسہِ نہٕ وۄنۍ پتہ کینٛہہ، اَسہِ چھِ محترم غنی صٲب ییٚتہِ۔ یِمو دُنیا مختلف غلط پٲٹھۍ ہڑپ چھُنہٕ حض آسان کوٚرمُت، وہ مثالیں موجود رہتی ہیں کہ تِہُنٛد سُہ دُنیا، یعنی تِہنٛدۍ یِم وٲرِث چھِنہٕ حض آسان، تِم چھِ سُہ کران پتہٕ پٔزۍ پٲٹھۍ سینما ہالن تہٕ، کیٛاہ وۄنۍ تتھ ونان، غلط کٲرین منٛز یوٗز۔ واللہ العظیم، میں یہاں کہتا ہوں قرآن پاک کے سامنے۔ کیوں؟ دنیا تو مانگی تھی انہوں نے، حسنہ نہیں۔ دوٚیِم چیٖز، دُنیا اوسُکھ کمومُت، مگر سُہ پیٹرن اوسُکھ کوٚرمُت پنُن یوٗز، سُہ اوسُکھ نہٕ کوٚرمُت، اسلامک لاز ٲسِکھ نہٕ کٔرمٕتۍ یوٗز۔ یعنی نہ ٲسٕکھ زکاتی کٔڑمٕژ، نہ اوسُکھ عشری دیُتمُت، نہ اوسُکھ صدقے فطری دیُتمُت، نہ اوسُکھ حق ہمسایہِ سُنٛد حق سمجھمُت۔ صرف لینے والے بن گئے تھے، دینے والے کبھی نہیں بنے تھے۔ اتھ مقابلس منٛز یِم نیکوکار چھِ، یِمو دُنیا تہِ چھُ آسان، دُنیا کمومُت، تِہنٛدِ دُنیہٕچ تٲریٖخ چھِ یہِ آسان، ییٚلہِ تِمن اولاد آسان، سُہ چھُ تَتھ تِتھے پٲٹھۍ کران تقسیٖم۔ تۄہہِ چھِو نا وٕچھمٕتۍ واریاہ مالدار چھِ تِم جو اپنی بھی قربانی نہیں کرتے ہیں۔ نہ بڑِ پہن اپنی بھی قربانی، مگر ماشاء اللہ، حالانکہ فرض وٲجِب چھَنہٕ کینٛہہ یہِ کہِ کانٛہہ کرِ پننِس مٲلۍ سٕنٛدِ طرفہٕ قربٲنی، یہِ چھَنہٕ فرض وٲجِب کینٛہہ۔ ٹھیٖک، لیکن واریاہ چھِ تِم ماشاء اللہ تِم اولاد آسان یِمن مول خدایس حوالہٕ گوٚمُت، موج خدایس حوالہٕ گوٚمُت، یِم چھِ سمجھان پانس پٮ۪ٹھ یہِ لٲزم تہٕ ضروٗری، نہ حض تٔمۍ سٕنٛدِ طرفہٕ تہِ کرے بہٕ قربٲنی۔ مےٚ ووٚن تۄہہِ فرض وٲجِب ما چھِ، لیکن امہِ باوجوٗد کیوں؟ اس لیے کہ پوٚزۍ پٲٹھۍ چھُ گویا تٔمۍ مٲلۍ کمومُت رٕتی رٕتی اندازس منٛز۔ اور اللہ بچائے، اللہ بچائے، ہم نے ان کو بھی دیکھا ہے جو قربانی کا جانور کیا، بلکہ ایک حصہ خرید نہیں سکتے ہیں، حالانکہ ان کے پاس مال ڈمپ ہوتا ہے۔ ییٚلہِ کرن تہِ، تتھ تہِ کرن ہاو باو پتہٕ۔ اس لیے ذہنس منٛز تھاوُن، دنیا حسنہ تہٕ آخرت حسنہ چھُنہٕ لۄکُٹ دعا کینٛہہ، یہ بڑی بات ہے۔ اولئک لهم نصیب مما کسبوا واللہ سریع الحساب۔ قرآن پاک ونان، یِمن چھُ دۄنوَین دُنیاہن منٛز میلان حصہٕ، ان کے لیے دونوں جہاں میں حصہ رہتا ہے۔ کیوں؟ پتہٕ چھُکھ آسان یِہُنٛد مال چھُ آسان لوٚگمُت رٕتٮ۪ن رٕتٮ۪ن وتن۔ یِہُنٛد مال چھُنہٕ کوٹ وانن لگان کینٛہہ، یِہُنٛد مال چھُنہٕ لگان خدا کی قسم پُلسہٕ وانن کینٛہہ، یِہُنٛد مال چھُ لگان پتہٕ کیٛاہ؟ رٕژن جاین، رٕژن جاین۔ باپ مر گیا، اولادو تُجُکھ ٹھۄنٛچہِ ٹھۄنٛچہِ، 80 80 کنال ٲسۍ، 90 90 کنال ٲسۍ، اور پتہٕ چھِ یِم روزان یِم 90 90 کنال کتھ ناوس؟ یِمن چھِ سٹے آسان کٔرِتھ ؤری وادن، آسان چھِ یہِ کوٚت حوالہٕ گٔمٕژ؟ کورٹس۔ اللہ کی قسم۔ اور دیکھا ہے، میں نے دیکھا ہے، مثال موجود ہے، مثالیں موجود ہیں۔ اور اس کے مقابلے میں أکِس بِچارَس، تٔمِس اوس اَکُے کنال، مگر اوسمُت سیوٚد سادٕ۔ سُہ گوٚو خۄدایَس حوالہٕ، تٔمۍ سٕنٛدیو شُریو دوٚپُکھ، "چلو، 15 مرلہٕ گٔے اَسہِ پانَس، ٹھیٖک چھا، 5 مرلہٕ گٔے وقف مسجد۔" ہُمن کۭتیاہ؟ ہتھ بٔدۍ کنال، یہِ کیٛاہ؟ یہِ نہٕ غلہٕ دار آسہِ جٲگیٖردار آسہِ کینٛہہ۔ یہِ ہے۔ یہِ چھُ ذہنس منٛز تھاوُن، یہِ چھُ سبق امیُک یی۔ اولئک لهم نصیب مما کسبوا واللہ سریع الحساب۔ یس مال ٲخرتس منٛز تہِ چھُ اکار بکار انُن، تٔمِس چھُ یہِ مال کماوُن رٕتۍ پٲٹھۍ، حلال پٲٹھۍ، اور پننِس اولادس چھُ سُے نصاب ہیٚچھناوُن یُس پانہٕ آسہِ اپنومُت تِم نصاب۔ قرآن پاک ونان، "واللہ سریع الحساب۔" یاد تھٲیِو، حساب دِنہٕ ہٮ۪نس منٛز چھُ خداے تعالیٰ، یعنی عنقریب ہیٚیو حساب۔ یہِ گوٚو اشارٕ کہِ دُنیا چھُ ختم گژھن وول۔ ژےٚ حج کوٚرتھا، اکُے کوٚرتھا، زٕ کٔرتھا، لیکن یاد تھٲیزِ یارا، اکہِ دۄہ چھُے گژھُن خدایس برونٛہہ کنہِ۔ کیٛاہ؟ "واذکروا اللہ فی ایام معدودات فمن تعجل فی یومین فلا اثم علیہ ومن تأخر فلا اثم علیہ لمن اتقی واتقوا اللہ واعلموا انکم الیہ تحشرون۔" مےٚ کوٚر ٲدۍ عرض، 10 ذی الحجہ، 11 ذی الحجہ اور 12 ذی الحجہ۔ گویا ایام قربانی پتہٕ کٔژ دۄہ یِن؟ زٕ دۄہ۔ 12 ذی الحجہ یِن نا زٕ دۄہ۔ ایام معدودات سے مراد ہے جو شخص دو دن وہاں ٹھہرے، تعجیل کرے، تعجیل کے معنی گوٚو، سوری، تاخیر کرِ۔ کیٛاہ کرِ؟ تاخیر۔ یُس انسان یوم قربانی پتہٕ، یوم قربانی پتہٕ تتہِ ٹھہرِ، أکِس دۄہس، دۄن دۄہن ٹھہریو تتی، درٛاو نہٕ جلدی، گوٚو نہٕ کوٚت؟ مکہ واپس کِہیٖنۍ، تِکیٛازِ وادی مِنا چھِ، مکہ گوٚو نہٕ واپس کینٛہہ۔ تس کیٛاہ ووٚنُکھ؟ دوٚپُس، تس ژٕ کٔرۍزٮ۪ن بیکار بِہزٮ۪ن تتہِ۔ دپان، یِمنٕے دۄہن ٲسۍ یِم زیادٕ لاگان مُشٲعرٕ تتہِ کرُن۔ یِمو اوسُکھ آسان تتہِ گوٚمُت شعر گویی آسان۔ پتہٕ ٲسۍ لاگان اکھ أکۍ سٕنٛز دٔلیٖل۔ یوٗتُے یوت نہٕ کینٛہہ، تۄہہِ چھُو پتہ عرب کٕہٕنۍ تہِ ٲسۍ آسان، کٕہٕنۍ داستان ٲسۍ ونان اور دٔلیٖل کٕمن ہٕنٛز تعریٖف ٲسۍ کران؟ تِم کتہِ انساننٕے ہٕنٛز تعریٖف کران؟ تِم ٲسۍ گُرٮ۪ن ہٕنٛز تعریٖف کران، تِم ٲسۍ اوٗنٹن ہٕنٛز تعریٖف کران، تِم ٲسۍ تلوارن ہٕنٛز تعریٖف کران۔ ہاں، تِمن نِش اوس یِمے مزٕ، تِم ٲسۍ یِمے منٛز، یِمے چیٖزن منٛز گٔمٕتۍ مگن۔ اس لیے قرآن چھُ یژھان تِم نِش نٮ۪بر کڑُن، یہِ پیٹرن ختم۔ ییٚلہِ بہٕ آز کیٛاہ وَنو؟ آز ما گُرۍ؟ آز وَنٮ۪س، دَپٮ۪س فارچوٗن گٲڑۍ أنِم، آز وَنٮ۪س K10 گٲڑۍ أنِم، آز وَنٮ۪س ہُہ بیٛاکھ، یُتھ ہا موبایل اوٚن مےٚ، یُتھ یہِ چیٖز۔ کرنا آز کرنا مےٚ تذکر۔ پتہٕ چھِ مےٚ نیٚچِس تگان یُتھ گٲڑۍ چلاوٕنۍ، پتہٕ چھِ میٲنِس نیٚچِس تگان یُتھ رسلنگ کرٕنۍ۔ گوٚو آز گوٚو یِمن، آز گوٚو یہِ۔ تَمہِ دۄہ کیٛاہ اوس؟ تَمہِ دۄہ اوس ہُہ چلان، تلوار باز چھِ، تیٖر باز چھِ، مُقابلہٕ آرٲیی تَگٮ۪س، گُر سوار چھِ۔ آز کیٛاہ وَنہِ؟ آز وَنہِ ایروپلین وول بنیاو، ہاں، ریلہِ وول بنیاو، یِم سٲری چیٖز لاگان ہاو باو۔ یہِ ہاو باو کتھ لگہِ؟ یہِ ہاو باو نہ چھُنہٕ لگان کُنے یارو۔ یہِ ہاو باو لگہِ ہے تیٚلہِ، ییٚلہِ اَمِچ یہِ آسہِ ہے قۭمتھ کتہِ ٲخرتس منٛز۔ اسی لیے کوٚر قرآن پاکن اشارٕ بیٚیہِ، دوٚپُن، او یارو، اگر یِمن دۄہن منٛز اتی تُہۍ ٹھٔہرِو، اگر آپ نے تاخیر کی مکہ جانے سے، یعنی منیٰ کی وادی میں ہی آپ ٹھہرے، تو آپ بیکار مت ٹھہرنا اور ادھر ادھر کی باتوں میں مت لگنا۔ واذکروا اللہ، اللہ تعالیٰ کا ذکر کرنا۔ یہِ چھُ بار بار قرآن یژھان ونُن۔ کیوں؟ ییٚلہِ تہِ کُنہِ جایہِ گپ شپ چھِ لگان، وٕچھِو تُہۍ شبس منٛز، ییٖتِس ٹایمہٕ مولوی صٲب چھُ واز کران، کیٛاہ چھِ کران؟ نہ، بڑِ پہن ؤنِو، کیٛاہ چھِ کران؟ تیٖتِس ٹایمہٕ سٲری، آ، شاباش، سبحان اللہ، الحمدللہ، واہ واہ۔ یُتھُے تِم مۄکلن، گٔے حمامس منٛز، سٲرسٕے ژھٕننس آب پھِرِتھ۔ خبر غلط ما ووٚنُم؟ نہ، غلط ما ووٚنُم؟ بیٚیہِ نہ چایہِ دام چیٚنۍ، بس گوٚو چھُ۔ کیٛازِ؟ چاے is the لٲزم جُز of شب here in Kashmir. It is the essential part. اور امِچ نیسیسٹی ہٮ۪کن سمجھِتھ کم؟ تِمے یِم تتہِ آسان چھِ۔ کیا کفایت صٲب؟ ہاں، حلوہ نہ ہو تو شب ہی نہیں، چائے نہ ہو تو شب ہی نہیں۔ اور شب تو شب ہے، کیونکہ شب کے معنی ہے رات۔ چلو۔ واذکروا اللہ فی ایام معدودات۔ ییٚلہِ تُہۍ تتہِ ٲسِو ٹھہران، تِمن دۄہن منٛز ٲسۍزیو کران ذکرِ حق۔ تِمن دۄنٕے دۄہن زن روٗدِو۔ آ، پس قرآن پاکن ووٚن، توے ووٚن مےٚ تتٮ۪تھ، اگر امہِ اضٲفی تہِ بیوٗٹھ بیٚیہِ کانٛہہ تٔتی وادی منہس منٛز، حرج چھُس نہٕ، یہِ لا حرج، سُہ ہیٚکہِ بِہِتھ۔ بٹ تٔمِس چھُ پنُن یہِ ٹایم کرُن سپینڈ کتھ منٛز؟ حق گویی منٛز، رٕژرس منٛز۔ فمن تعجل فی یومین فلا اثم علیہ، یعنی ان دو دن کے بعد بھی اگر کسی نے کوئی وہاں نہیں گیا، کہاں؟ ان دو دن کے بعد بھی، تعجل یومین، مکہ واپس آنے میں تعجیل کرے، تٔمِس چھنہٕ حرج کِہیٖنۍ، یِمنٕے دۄن دۄہن اندر زن گوٚو، فلا اثم علیہ، تٔمِس چھنہٕ حرج کِہیٖنۍ۔ اگر کانٛہہ یِمو دۄیو دۄہو علاوٕ تہِ بیوٗٹھ، تس تہِ چھنہٕ حرج کِہیٖنۍ۔ تِکیٛازِ مےٚ کوٚر ٲدۍ عرض، اصل حج چھِ ادا گژھان اتتھ تام، یہِ سمجھِو تُہۍ، کتھ تام؟ وادی منس تام واتان واتان۔ وادی منس کر ووت یہِ؟ ییٚلہِ یہِ مزدلفہس منٛز اوس، کتھ منٛز؟ ٲٹھمہِ دۄہ ژیٖرۍ۔ پتہٕ گوٚو نٔیمہِ دۄہ یہِ صُبحٲے کوٚت؟ عرفات۔ عرفات آو واپس، بیٚیہِ ووت مزدلفہ۔ کوٚت ووت؟ مزدلفہ۔ مزدلفہ منٛز راتھ گُزٲرِتھ ییٚلہِ صُبحٲے واتہِ، صُبحٲے کرِ منس کوٚت کُن رُخ؟ وادی منہس کُن۔ وادی منہس منٛز کرِ کیٛاہ؟ قربٲنی۔ بس، امہِ پتہٕ گژھِ نا یہِ حلال وۄنۍ۔ اوٚتام اوس یہِ حرام، محرم اوس۔ چلو۔ یہِ چھُ یہِ حج چوٗنٛکہِ تھوڑا ٹِپِکل آسان، یہِ چھُ ونُن تہِ بڑٕ مُشکِل، کیونکہِ اتھ منٛز چھِنہٕ حظ یِم اِدھر اُدھر، ہورٕ گژھُن یورٕ گژھُن، تہٕ اس لیے چھُ یہِ کتھ سۭتۍ اصل تعلق تھاوان؟ کرنس سۭتۍ۔ ییٚلہِ خۄداے تعالیٰ اَسہِ ساروِیَن واتنایہِ تور، تَمہِ دۄہ نِمو أسۍ حج کِتاب تہِ سۭتۍ تہٕ بیٚیہِ ہیٚچھو تہِ حج اِنشاءاللہ۔ تَمہِ برونٛٹھ آسہِ اَسہِ ہیٚچھمُت اِنشاءاللہ۔ چلو۔ کیٛازِ ڈُپلِکیٹ کعبہ ما بَنہِ کُنہِ جایہِ؟ ما بَنہِ ڈُپلِکیٹ کعبہ۔ اور تِم، یِم سُہ چیٖز ہٮ۪کَن یَژھان کَرُن دُنیاہَس منٛز، تِم گٔے دجال۔ تِم گٔے دجال۔ سُہ فتنہٕ چھِ فتنہ دجالی۔ اس لیے اگر کانٛہہ وۄنۍ دَپہِ ہے، چین نے آرٹیفیشل سورج بنایا، سنا؟ ہاں، سمے تم؟ ہاں، سمے تم؟ تم نے سنا؟ ہاں۔ بوٗز حظ کفایت صٲب، چیٖن دَپان اَسہِ بنوو، کیٛاہ بنووُکھ؟ ہاں، سورج بنایا۔ تو تمِچ حقیقت کیٛاہ آسہِ، کیٛاہ نہٕ آسہِ حقیقت، ہم یہی کہیں گے کہ یہ ڈپلیکیٹ چیزیں نہیں چلیں گے۔ We want original. چلو۔ ومن تأخر فلا اثم علیہ۔ بس اگر کوئی ان دو ایام یوم میں سے بھی کوئی تاخیر کرے تو حرج نہیں ہے۔ لمن اتقی، یہ اتقی چھُ بار بار، التقوی، یعنی بار بار جہاں کہیں رہو گے بھائی ڈر کے رہنا اور اللہ سے ڈرتے رہو۔ یعنی ییٚلہِ تُہۍ بِہِو وۄنۍ دربار دٲری بِہزیو نہٕ تتہِ، گپ شپ لگٲیزیو نہٕ کینٛہہ، بس۔ واتقوا اللہ واعلموا انکم الیہ تحشرون۔ بس بیٚیہِ یی قرآن ونان، واتقوا اللہ، اور اللہ تعالیٰ ہس روٗزِو کھۄژان۔ واعلموا، جان لو، اعلموا، یہ فعل امر ہے، امپیٹیو ورب ہے، اور واجب ہے، لازم ہے یہ۔ کیا؟ واعلموا، اور جان لو، کیا؟ انکم الیہ تحشرون، تُہۍ سٲری چھِو یقیناً جمع گژھوٕنۍ کس برونٛہہ کنہِ؟ حضرت اللہ۔ ییٚتہِ چھِو تُہۍ ٹایملی بیٖٹھمٕتۍ۔ ایک دن ہوگا، عرب کا بھی ہوگا، عجم کا بھی۔ ییٚتہِ چھُو تُہۍ کٔژ تام ونان چھُو خبر کٕہٕنٛز کٕہٕنٛز دٔلیٖل۔ نہ، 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 تتہِ آسن تِم سٲری۔ لہذا پوٚز چھُوا ونان، اپُز چھُوا ونان، سورُے نیرِ تتہِ نوٚن۔ اچھا، اکھ پارٹی ٲس، تِمن اوس عادت چکنی چپڑی کتھ کرنس۔ تٔمِس اوس ناو اخنس بن شریک، غٲلباً۔ آ، اخنس بن شریک۔ یہِ اوس اکھ منٲفق۔ کیٛاہ اوس؟ منٲفق اکھ۔ أمِس اوس عادت یہِ کہِ، چوٗنٛکہِ یِمن اوس عادتھٕے، یِم ٲسۍ ییٚلہِ پٲغمبر صلی اللہ علیہ وسلمن برونٛہہ کنہِ ٲسۍ یِوان یا مُسلمانن برونٛہہ کنہِ، کیٛاہ ٲسِکھ ونان؟ أسۍ چھِ تۄہہِ سۭتۍ۔ کیٛاہ ٲسِکھ ونان؟ آ۔ وَإِذَا لَقُوا الَّذِينَ آمَنُوا قَالُوا آمَنَّا وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ قَالُوا إِنَّا مَعَكُمْ إِنَّمَا نَحْنُ مُسْتَهْزِئُونَ۔ یہِ چھِ علامت نفاق، علامت منافق ٲس یہِ۔ یہِ ٲس بٔڑ ہِش آیڈینٹیفکیشن یِہٕنٛز۔ یَتھ پٮ۪ٹھ ٲسۍ یِم یِوان پرزناونہٕ۔ بس یی سمجھِو تُہۍ، یَتھ منٛز چھِ اخنس بن شریک اکھ منافق کٲفر۔ یِم اوس کیٛاہ اکثر و بیشتر کیٛاہ کران، یہ چکنی چپڑی باتیں کرتا تھا۔ دراصل اوس یہِ یژھان ماحول کرُن سورُے کیٛاہ پانس کُن، تاکہ مےٚ پٮ۪ٹھ گژھِ نہٕ کٲنٛسہِ شک۔ کران کیٛاہ ٲسۍ یِم؟ یوٗتاہ رٔذیٖل، ییٖتیٛاہ رٔذیٖل۔ یِم ٲسۍ اکھ فتنہٕ برپا کران۔ پتہٕ ییٚلہِ اتہِ درٛایے، مثلاً درٛایا مجلس منٛز، خدا بچٲیِن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن۔ آز یی کانٛہہ مولوی صٲبس نِش، امام صٲبس نِش، ونٮ۪س واریاہ دیٖنی کتھ اورے۔ یہِ کیٛاہ کرِ امام صٲب أمِس پٮ۪ٹھ ایکسپیکٹ؟ أمِس کوٗتاہ دیٖنی مطالعہ، ہاں؟ أمِس کوٗتاہ دیٖن پتہ؟ یہِ چھُ یوسف علیہ السلامس تہِ برونٛٹھ زن زامُت اوسمُت۔ وۄنۍ چھِنہ واریاہ آسان ونان، دٔلیٖل ونان واریاہ۔ یہِ چھُ یژھان اصل میں کرُن کیٛاہ؟ اتھ چھِ ونان کیٛاہ؟ امپریس، ٹُو امپریس سم ون۔ کیٛاہ؟ یژھان کٲنٛسہِ کرُن دباو، مرعوب تھاوُن کٔرِتھ۔ بس یی سمجھو، یہِ اوس امپریس یِوان کرنہٕ۔ کمہِ موٗجوٗب؟ آیا مجلس منٛز بیٚیہِ وۄنۍ اتہِ، وۄنۍ فرٲیضن ہٕنٛز کتھ۔ ہُم ٲسۍ دپان عام، یِم دۄہے اتہِ ٲسۍ آسان۔ پٔزۍ پٲٹھۍ، ہاں، یہِ چھُ چھُپا رُستُم شاید، ہاں۔ کوٗتاہ چھُنہ آز تہِ چھِ یہِ گژھان، آز تہِ چھِ گژھان۔ تَوَے گژھِ نہٕ پھٹ سے گژھُن تٔمِس کُن مٲیِل۔ یاد رکھو، تیٚلہِ کیٛاہ مطلب گوٚو؟ انزل الناس منازلہم۔ تیٚلہِ کیٛاہ مطلب؟ آو کانٛہہ نفر، ادٕ آو، کینٛہہ چھُنہٕ پرواے۔ اَسہِ ما چھِ ساروِیَن مۄکٕج نظر؟ أسۍ کَتہِ چھِ تِتھۍ؟ اہل اللہ یِم ٲسۍ، اہل اللہ، اہل اللہ۔ ییٚتہِ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم نِش اوس سُہ کم بخت پنٕنۍ کم بختی کران۔ کیٛاہ اوس یہِ کران؟ یہِ اوس ونان أنٛدرٕ اَتہِ داستان تہٕ دٔلیٖل تَمہِ آیہِ، اَتہِ اوس باسان، یہِ اوس ژھٕنان ماحول کریٹ کٔرِتھ، زن چھَنہٕ أمۍ زانٛہہ کٲنٛسہِ مُسلمانَس خلاف کانٛہہ چیٖز سوٗنٛچمُتُے۔ ٹھیٖک، گٔیہِ اکھ کتھ۔ دوٚیِم چیٖز کیٛاہ اوس کران؟ دوٚیِم چیٖز اوس یہِ فراز دِوان، پتہٕ اوس یہِ قسم تہِ اتھ کھٮ۪وان۔ اوٚتام زن دپہِ ہے کہِ یِم چھا خۄدا تیٚلہِ مانان؟ ہے، یہِ اوس خۄداے سُنٛدُے قسم ہٮ۪وان۔ وَيُشْهِدُ اللَّهَ عَلَىٰ مَا، وَيُشْهِدُ اللَّهَ، اور گواہ کس کو بناتا تھا؟ اللہ کو۔ عَلَىٰ مَا فِي قَلْبِهِ، یہِ کیٛاہ سا تٔمِس اوس آسان کتہِ؟ دِلس منٛز۔ مگر قرآن ونان، وَهُوَ أَلَدُّ الْخِصَامِ۔ الد بمعنی سب سے بدترین بیہیویئر والا۔ بیہیویئر اوس أمۍ سُنٛد حالانکہ ریوڈ۔ کیٛاہ اوس؟ واریاہ ریوڈ، ڈٹی۔ کیوں؟ اس لیے کہ آگے کہتے ہیں، ییٚلہِ سُہ نیران اوس اتہِ، ییٚلہِ سُہ مجمع نبوی منٛز اوس نیران، حق مجمع منٛز اوس نیران، سُہ کمہِ موٗجوٗب اوس نیران؟ لِ بمعنی اس لیے، because, logic وننہٕ خٲطرٕ۔ کیٛاہ؟ لِيُفْسِدَ فِيهَا وَيُهْلِكَ الْحَرْثَ وَالنَّسْلَ۔ یہِ تاوَن زد اوس اکھ کرناوان انسان منٛز فتنہٕ فساد، فساد دِوان تُلِتھ۔ ٹھیٖک؟ یُتُے یوت نہٕ، بیٚیہِ اوس ژھٕنان مثلاً تھٮ۪پرٕ زٲلِتھ، گاسہٕ بنٛد زٲلِتھ۔ کٕمن؟ مُسلمانن ہٕنٛز۔ الحرث والنسل، تِہنٛدۍ مال، تِہُنٛد یِم جاداد، یِمے اوس ژھٕنان تلف کٔرِتھ، ضایع کٔرِتھ۔ بہٕ کرس جلدی وۄنۍ ترجمہٕ۔ وَمِنَ النَّاسِ مَن يُعْجِبُكَ قَوْلُهُ فِي الْحَيَاةِ الدُّنْيَا وَيُشْهِدُ اللَّهَ عَلَىٰ مَا فِي قَلْبِهِ وَهُوَ أَلَدُّ الْخِصَامِ۔ تُہۍ کٔرِو مےٚ صُبحس پتہٕ کلپ۔ وَمِنَ النَّاسِ مَن يُعْجِبُكَ قَوْلُهُ، کیٛاہ؟ قَوْلُهُ، یہِ چھُ مرفوع۔ اور بعض انسان ہسا چھِ یِموٕیو لُکو منٛز، من یعجبک، چھُو تِم تۄہہِ کران، یعجبک، تۄہہِ چھُو تِم کران کیٛاہ؟ پننہِ کتھِ سۭتۍ واریاہ زیادٕ امپریس ونہٕ بہٕ اتھ، بڑٕ نا خۄش چھُو کرناوان پنٕنۍ کتھ۔ مگر تِمن مقصد کیٛاہ آسان تَمہِ کتھِ ہُنٛد؟ یہِ ایٹماسفیئر کریٹ کرنہٕ خٲطرٕ کیٛاہ مقصد آسان تِمن؟ دُنیا۔ کیٛاہ آسان چھُ مقصد؟ دُنیا۔ وۄنۍ کَمِچ آیہِ کتھ، مگر دیٖنچہِ کتھ تہِ بعض اوقات ونان۔ ونان، اسہِ پزِ ہے اَکُے کمرٕ وٕچھِو کُنہِ جایہِ، اَسہِ حظ پزِ ہے یَتھ مدرسَس بناوُن بیٚیہِ زٕ ترٛےٚ بِلڈِنٛگ۔ زَن آو کُنہِ جایہِ یور تہٕ ژٕ بناوُس کَپٲرۍ؟ کَتھ بناوُس؟ ژٕ وَن، کَتَتھ بناوُس؟ میٛانہِ تالہِ پٮ۪ٹھ کِنہٕ چانہِ تالہِ پٮ۪ٹھ؟ ژٕ وَن۔ وَنان چھِ سٲری، اَسہِ پزِ ہے مسجد تہِ گژھِ آسٕنۍ یَتھ مدرسَس۔ چھےٚ مسجد تہِ گژھِ آسٕنۍ مدرسہ ابو بکر صدیق۔ بناوُس کَتَس؟ یِوان۔ بہت سارے لوگ کریٹو ہوتے ہیں، مگر تِم چھِنہٕ آسان سولوشن ونن وٲلۍ۔ تِم چھِ کریٹر آسان، صرف کریٹر۔ وہ، ژےٚ حظ چھُے پرابلم، بہٕ وَنہٕ تہٕ حل، حل وَن، حل نہیں بولیں گے۔ تۄہہِ وٕچھمُت چھُوا، میکزِمم افراد چھِ آسان کریٹو۔ ومن الناس من يعجبك قوله في الحياة الدنيا، دنیاوی اغراض و مقاصد کے لیے وہ اپنی چکنی چمڑی باتیں کرتے ہیں آپ کے پاس، اور بڑٕ نرم گویی سان چھُ کران، اور تتھ پٮ۪ٹھ چھِ تِم خدایس حٲضِر نٲظِر تھاوان۔ ويشهد الله، بہٕ حظ چھُسے ونان خدا حٲضِر نٲظِر زٲنِتھ پوٚز تی حظ چھُم دِلس منٛز۔ على ما في قلبه، یُس تِم پننِس ضمیٖرس منٛز چھُ آسان چھُپومُت، تتھ پٮ۪ٹھ تِم کس تھاوان گواہ؟ خدایس کٔرِتھ۔ مفہوم آو سمجھ امیُک؟ حالانکہ فرمووُکھ، وهو ألد الخصام، آپ کی مخالفت میں نہایت شدید ہے۔ ألد الخصام معنی گوٚو وۄنۍ یتتھ یُس مےٚ عرض کوٚر، یعنی حالانکہ بیہیویئر کے اعتبار سے وہ بہت ریوڈ ہوتے ہیں، وہ بہت گرے ہوئے ہوتے ہیں، وہ بہت کمتر ہوتے ہیں، شر البریہ میں سے ہوتے ہیں۔ کیوں؟ وَإِذَا تَوَلَّى سَعَى فِي الْأَرْضِ لِيُفْسِدَ فِيهَا وَيُهْلِكَ الْحَرْثَ وَالنَّسْلَ۔ ییٚلہِ تِم اَتہِ چھِ نیران، تولیٰ، تولیٰ بمعنی منہ پھیر کے نکلنا، پیٹھ پھیر کر نکلنا، ٹھیک ہے۔ جب وہ نکل جاتے ہیں پیٹھ پھیرتے ہوئے، تو سعى في الأرض، چلتے ہوئے، ییٚلہِ دوڑ دھوپ چھِ تِم کران، ییٚلہِ تِم کٲشِر پٲٹھۍ نیران چھِ اَتہِ، اَمہِ پتہٕ چھِ تِم دُنیٲیی اغراض و مقاصدن منٛز دوڑ دھوپ کران۔ پتہٕ کیٛاہ چھِ کران؟ لِيُفْسِدَ فِيهَا، تِم چھِ شہرس منٛز فساد کران برپا۔ کیٛاہ چھِ کران؟ فساد کران برپا۔ بیٚیہِ کیٛاہ کران؟ وَيُهْلِكَ الْحَرْثَ وَالنَّسْلَ۔ اگر مُسلمانن ہٕنٛز گاو داند میلٮ۪کھ، دیُتُکھ ٹاس، مورُکھ سُہ۔ یہِ چھِ یِہٕنٛز خاص، یہِ گٔے یِہٕنٛز تِم زمانچہِ علامتہٕ۔ آز کِس موسمس منٛز ہٮ۪کو أسۍ پننِس علامتس منٛز وٕچھِتھ کُس کَمہِ آیہِ چھُ کران یہِ کریٹ۔ أنٛدرٕ وَنان اکھ کتھ، نیٚبرٕ چھِ دپان سُہ یِمنٕے دۄنوَین، یِمن سُہ اوس صلاح کرنہِ أنٛدرٕ خٲطرٕ درٛامُت، تِمنٕے دۄنوَین چھِ دپان صلاح نہ کٔرۍزیو نہٕ زٕہٕنۍ، تِکیازِ تٔمِس نہ چھُنہٕ تِتھۍ مقصدا وقصدا۔ ہُم تھٲیِن ورگلٲیِتھ، پانہٕ ژاو اندر، تتہِ گوٚو تٔمۍ سُنٛد ثٲبِت، ہُمن دیُتُن بہٕ چھُس تُہُنٛد۔ تو منافق نہیں اور کیا ہے؟ وَيُهْلِكَ الْحَرْثَ وَالنَّسْلَ، اور مسلمانوں کی کھیتی اور ان کے مویشیوں کو کیا کرتے ہیں؟ ضائع کرتے ہیں، تلف کرتے ہیں۔ تلف کرنا مطلب ختم کرنا۔ وَاللَّهُ لَا يُحِبُّ الْفَسَادَ۔ بھلا فسادس تہِ کرِ خدا پسند؟ اللہ تعالیٰ چھنہٕ فسادس کران پسند۔ صدق اللہ العظیم۔